علی اکبر وننُک لول یِیَم پوٚترو دادِ چٲنۍ۔ یا حسین۔ صلوات۔ مجلس منٛز چھِ قائد محترم تشریف فرما۔ اللہ تعالیٰ تھٲیِن یِہُنٛد سایہِ تا دیر بحال تہٕ باقی۔ لہذا اتھ چھُس بہٕ گُستٲخی سۭتۍ تعبیٖر کران زِ یِہنٛدِس خدمتس منٛز، یِہنٛدِس حضوٗرس منٛز کُنہِ قٕسمٕچ کانٛہہ کلام کرُن، کلام طولٲنی کرُن۔ بس یہِ مصرٕ چھِ مےٚ جایہِ کتھ منٛگان، مےٚ دیٖزِ معٲفی۔ چھُنہٕ چانہِ درگاہہِ حاجبا برابر اتہِ شاہ و گدا۔ یِتھ پٲٹھۍ خداوندِ کریمہ چانہِ بارگاہہِ منٛز شاہ و گدا ہِشی کتھا، پرٛٮ۪تھ اکھاہ نِوان فیض عام و خاصے۔ یِتھے پٲٹھۍ چھُ امام حسین علیہ السلام سٕنٛزِ مجلسہِ منٛز چھُ یی نہٕ دیوانِ عام تہٕ دیوانِ خاصُک کانٛہہ تصور۔ اگر امام حسین علیہ السلام سٕنٛزِ مجلسہِ منٛز تہِ آسہِ ہا دیوانِ عام تہٕ دیوانِ خاص، تیٚلہِ آسہِ ہن غیر معصوم جعفر عفان استاد پرنس تہٕ امام جعفر صادق علیہ السلام آسہِ ہن بۄنہٕ کنہِ پسخان سٕنٛدۍ پٲٹھۍ بوزنس کینٛہہ۔ برابر اتہِ شاہ و گدا، پرٛٮ۪تھ اکھاہ نِوان فیض عام و خاصے۔ خدایا بحق فاطمہ زہرا سلام اللہ علیہا سٲنۍ خانہٕ کر دیٖن دُنیا آباد۔ التماس دعا کٔرمٕتۍ حاضریٖنو مےٚ سانہِ ہٕنٛدِ نام و نام حاجات کر روا۔ خدایا خٲلی چھنہٕ کانٛہہ ذرا۔ صلوات۔ معبودا چھنہٕ کانٛہہ ذرا خٲلی۔ تفاوت نہٕ ذرا تفاوت ذرا۔ عام چون احسانٕے، عام چون۔ صلوات، صلی علی۔ خٲلی چھنہٕ کانٛہہ ذرا، خدایا تفاوت نہٕ ذرا، عام چون احسانٕے۔ خداوندِ کریمہ، یِمو ژےٚ شرک کوٚرُے، تِمن تام کٔرٕتھ نہٕ تریش بنٛد کِہیٖنۍ تہِ۔ عام چون احسانٕے۔ معبودا، مُشتِ خاک، مُشتِ خاک گٔے میٚژِ ہٕنٛز مۄٹھ۔ خدایا، کرکھے مےٚ مُشتِ خاکس نظر۔ سۄ پننہِ عینہِ نظرا، سۄ پننہِ عینہِ۔ سور آسانٕے ژےٚ نِش چھُ سور۔ صلوات بر محمد۔ چونکہ مضموٗنُک ناو چھُ مضموٗنِ نذر و نیاز، یعنی نذر، یُس زن أسۍ امام حسین علیہ السلام سٕنٛزِ وتہِ منٛز خرچاوان چھِ، امام حسینن عزادارن طعام یا شربت کِس صوٗرتس منٛز دِوان چھِ، اتھ ونان چھِ نذر و نیازس منٛز چھُ یہِ شٲمِل۔ یِتھ پٲٹھۍ بعد از انقلاب ایران حضرت امام خمینیَس کریاکھ عرض، آگاہ چھُنا صلاح، یُس یوٗت أسۍ مجالسن پٮ۪ٹھ خرچاوان چھِ، یہِ سورُے پونٛسہٕ کرٕ جمع، یہِ دِمو مۄنٛڈن، مسکیٖنن، یتیٖمن، غریٖبن، اسیرن۔ امام خمینیَن دیُت جواب، دوٚپنکھ، سٲنِس قوم کِس کٲنٛسہِ غریٖبس، نادارس چھُنہٕ یہِ برداشی زِ تٔمۍ سُنٛد اوزکہٕ چلہِ تتھ پونٛسس پٮ۪ٹھ یُس پونٛسہٕ ژٹنہٕ آسہِ آمُت مجلسِ امام حسین علیہ السلامس۔ کیٛاہ ونان صاحبِ کلام؟ کاس تام احتیاج مت کر تم محتاج۔ فضلہٕ سوا کٲنٛسہِ پننہِ فضل۔ صلوات۔ کاس تم احتیاج مت کر تم محتاج کٲنٛسہِ پننہِ فضلہٕ سوا۔ اتھ چھے ضمانت دِژمٕژ امام محمد باقر علیہ السلامن۔ پوٗنٛژِم آگن علیہ السلامن چھے ضمانت دِژمٕژ، انسانا زانٛہہ کری نہٕ خدا محتاج، زانٛہہ کری نہٕ خدا محتاج۔ اگر راہِ حسین نذر و نیاز دِکھ انجام، زانٛہہ گژھکھ نہٕ محتاج۔ اتھ چھے ضمانت امام محمد باقر علیہ السلام سٕنٛز۔ اگر راہِ حسین نذر و نیاز دِکھ انجام، زانٛہہ کری نہٕ خداوند کریم دُنیاہس یا آخرتس منٛز محتاج کینٛہہ۔ تہٕ کیٛاہ ونان سا، خدایا، ییٚمے ؤریہِ امسال ہر سال ہر وقت بر وقت اسہِ کر وِزِ وِزِ سفر کربلا و نجف نصیب۔ وۄنۍ ونان صاحب کلام، غریب سٕنٛدِ خٲطرٕ چھُ کربلا قبۂ حسینی، یُس نہٕ کربلا واتہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ کربلا امام بارگاہ، یُس نہٕ کربلا واتہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ دٲیرے قبرِ امام حسین۔ کٔرِو نا نیت، أسۍ چھِ کربلا، یتھ امام بارگاہس منٛز کوٗتاہ آسہِ آز تام ودنہٕ آمُت، یتھ بارگاہس منٛز کۭژاہ گٔے آز تام ذکرِ حسین۔ نیتس منٛز تھٲیِو أسۍ، کیازِ حضرت آغائے بہجت فرماوان، ییٚمہِ ساتہٕ گرِ نیٖرِو مجلس کُن، کانٛہہ ونِوٕ کوٚت چھُو گژھُن، یہِ ؤنۍزیوس نہ، اَسہِ چھُ گژھُن مجلس بوزنہِ۔ مجلس منٛز دَپُن گژھٮ۪س، اَسہِ چھُ گژھُن کربلا، اَسہِ چھُ گژھُن کربلا۔ آمٕتۍ ہے چھِوٕ کربلا، کٔرِو نیت، أسۍ ژایہِ کربلاہس منٛز۔ یتھ کربلاہس منٛز چھِوٕ حٲضِر۔ وۄنۍ گژھیم بخت بیدار، وۄنۍ گژھیم بخت شاہ سُنٛد دربار اژ شاہ زن چھُو کربلا وٲتمٕتۍ، ؤنِو نا امام حسین نہِ ویرِ، دِمہٕ حٲضری برابرو، دِمہٕ حٲضری صلوات ہا۔ بیٚیہِ وَن، ہَتہِ لَٹہِ وَنَے۔ بوٗزتو، وۄنۍ گژھیم بخت بیدار، وۄنۍ گژھیم بخت۔ شاہ سُنٛد دربار اَژٕ، شاہ۔ دِمہٕ ہو کیازِ یِم باقیو ہسپتالو، باقیو دفترو نا اُمید گژھان، باقیو محکمو نا اُمید گژھان؟ تِمن چھُ پوٚتُس اَکُے دفتر، اَکُے ہسپتال یاد، سُہ گوٚو عزا خانہ فاطمہ زہرا۔ دِمہٕ حٲضری برابرو، دِمہٕ حٲضری۔ صلوات۔ سفرہ، سفرہ، سفرہ چھِ ونان دسترخوانس۔ سفرہ چھِ ونان دسترخوانس۔ بہٕ کتھٕ کرٕ نہٕ امیر المومنین سٕنٛز تابعدٲری، کیازِ مےٚ چھُ مولا سٕنٛدِ دسترخوانُک نمک کھیومُت، مےٚ چھُ مولا سٕنٛدِ دسترخوانُک ژھوٚٹ کھیومُت تہٕ نمک کھیومُت۔ مے یوت نہٕ کینٛہہ، پیٖر در پیٖر یِہوٚے دربار، مول، بٕڈِبب، جد اجداد، تِمن ووت تنہٕ پٮ۪ٹھے مولا سٕنٛدِ دسترخوانُک ژھوٚٹ کھٮ۪وان۔ چھُس سفرے شوہُک نمک خوار۔ یِہوٚے دربار۔ پیٖر در پیٖر اَسہِ چھِ پوٗرٕ اُمید امیر المومنین سٕنٛز۔ از تہِ ترٛاوٮ۪م نہٕ پرو، از تہِ۔ از تہِ ترٛاوٮ۪م نہٕ پرو امیر المومنین۔ بس، یہِ مصرٕ کرٕ ہا بہٕ بزبانِ حال عرض تُہنٛدِس خدمتس منٛز۔ آغہٕ صٲبس منٛگہٕ معٲفی، تۄہہِ تہِ منٛگہٕ معٲفی، بیٚیہِ منٛگہٕ بٔج دٮ۪دِ فاطمہ زہرا سٕنٛدِس خدمتس منٛز معٲفی۔ یہِ مصرٕ کرٕ بہٕ بزبانِ حال عرض۔ کیازِ پگاہ میدانِ محشرس منٛز الگ الگ جمٲژ وۄتھن، متقین ہٕنٛز جماعت، پرہیزگارن ہٕنٛز جماعت، روزدارن ہٕنٛز جماعت، رجبیون، باقٕے باقٕے۔ تانۍ کرِ خۄدا اعلان، ؤتھِو نا سۄ جماعتھا تھوٚد، یِمو عمرِ ووٚد امام حسین، یِمو عمرِ ووٚد امام حسین علیہ السلامس۔ ییٚلہِ یہِ جماعت تھوٚد وۄتھِ محشرس منٛز، یِمن کرِ استقبال پانہٕ فاطمہ زہرا، یِمن کرِ استقبال فاطمہ زہرا۔ ملائک وننس، ملائک وننس، یا زہرا، یا زہرا، أتھۍ یوت جماعتس کیازِ کوٚروٕ استقبال، باقین کیازِ کوٚروٕ نہٕ استقبال؟ جناب زہرا شاید ونیکھ حضرت زہرا واپس، تۄہہِ چھا پتہ مےٚ کیازِ کوٚر یِمن بِچارن استقبال؟ یِم چھِ تِمے، ووٚدُکھ عمرِ امام حسینس زار زار۔ یِمو ترٛوو وِزِ وِزِ کارٕبار، یِمو ترٛوو وِزِ وِزِ سۄکھ تہٕ آرام، مگر یِمو ووٚد ہمیشہِ مظلوٗمِ کربلاہس۔ میٲنِس امام حسینس لوگُکھ تعزیہ دار تہٕ ووٚدُکھ۔ یِمن دِژکھ لوٗکو، مُسلمانو پامہٕ وِزِ وِزِ۔ یِم گٔے رٲفِض، یِم چھِ ودان یِمو، مگر یِمو کوٚر نہٕ تمیُک کانٛہہ پرواہ۔ بوٗزتو، ووٚدُکھ عمرِ امام حسین زار۔ ووٚدُکھ عمرِ امام حسینس زار زار۔ غریب تہٕ نادار ٲسِتھ غریب تہٕ۔ از کرکھ نا فاطمہ زہرا استقبال، محشرس منٛز کرکھ نا حضرت زہرا استقبال۔ یِمو ہے عمرِ کوٚر حسین حسین، یِمو ہے عمرِ ووٚد یہِ فاطمہ زہرا سٕنٛدِس امام حسینس۔ ووٚدُکھ عمرِ امام حسینس زار زار۔ غریب تہٕ نادار ٲسِتھ غٲب تہٕ ؤنِو زٕ وَندو، لوگُکھ تعزی دارو، لوگُکھ امام حسین علیہ السلام دِنو جزا۔ وقت چھُم کم، وقت چھُ کم، وقت گژھِ ژیر، وقت گژھِ۔ یا زہرا، یِمن کیازِ کوٚروٕ استقبال؟ خۄش قسمت چھِو عزادارو، ییٚلہِ پگاہ محشرس منٛز تھوٚد ؤتھِوٕ، استقبال کٔرِو جناب فاطمہ زہرا۔ یا زہرا، اتھ غریب جماعتس کیازِ کوٚرُتھ استقبال؟ دوٚپنکھ، یِم ٲسۍ غریب، یِم ٲسۍ ودان توتہِ میٲنِس مظلوٗمس۔ یِمو تھوو زِندٕ مظلوٗم سُنٛد ماتم۔ ایا تھٲیِو نا زِندٕ یہِ کربلا، تھٲیِو نا زِندٕ یہِ آواز، ؤنِو نا اکے آواز، یِم چھِ تِمے۔ بوٗزتو، ووٚدُکھ عمرِ امام حسینس زار۔ غریب تہٕ نادار ٲسِتھ لوگُکھ تعزی دارو، لوگُکھ عزادارو، نذر و نیاز چھِ دِوان سٲری انجام۔ بس یِم ترٛےٚ مصرٕ بوٗزِو تہٕ بہٕ کرٕ دعا، وقت گژھِ ژیر۔ نذر و نیاز دِوان سٲری انجام۔ یُتھ نذر نیاز کوٚر امام حسینن کربلا، یُتھ نذر تہِ کوٚرا کٲنٛسہِ؟ یُتھ نیاز تہِ کوٚرا کٲنٛسہِ؟ میدانس امام حسین جزا۔ میدانِ کربلاہس منٛز ووت۔ حضرت زہرا ہٲینو چشمو تِم مقام۔ أکِس جایہِ آو بُتھِ کِنۍ ؤسِتھ سید الشہداء۔ حضرت عباسُن بازو تُلُن۔ دوٚپُن، "ربنا تقبل منا۔" خدایا، امام حسینُن یہِ نذر کٔرزِ قبوٗل۔ بیٚیہِ جایہِ ووت، اَتہِ تُلُن حضرت عباسُن دوٚیِم بازو۔ خدایا، امام حسینُن یہِ نذر کٔرزِ قبوٗل۔ اما، دِیِو نا یاسن کٔرِتھ سیٖنن دُگا۔ اما ییٚلہِ وٲرۍ وٲژٕس شہزادٕ حضرت علی اکبرٕنۍ۔ دوٚپنَس، "گوٚبرا، گوٚبرا، یوٚتانۍ میدان واتکھ، توٚتانۍ دیٖزِ پوٚت اکھ نظرا نظرا۔ پوٚت، پوٚت، پتھ کُن دیٖزِ اکھ اکھ نظرا۔" دوٚپنَس، "بابا، کیٛازِ؟" دوٚپنَس، "علی اکبر، ژٕ تے پوٚتُر مول آسہکھ۔" علی اکبر، ژٕ تے۔ ژٕ تے پوٚتُر مول آسہکھ، ژٕ وٕچھکھ پوٚتُر مٲلِس کۭژاہ دگ آسہِ، پوٚتُر مٲلِس کِژھ دگ آسہِ۔ مےٚ بنیٛا خاکہ۔ پوٚتُر مالیو، عزادار۔ آے امام حسینٕنۍ پوٚتُر دار۔ عزادارو، تانۍ ژاو علی اکبر پننہِ ماجہِ نِش رۄخصتس۔ اتہِ وٕچھُن موج سجدس پٮ۪ٹھ۔ دوٚپنس، میٲنۍ موج، ژٕ کیٛاہ ٲسٕکھ سجدس منٛز منٛگان؟ دوٚپنس، مےٚ ہسا سٲری ارمان روٗدِم جگرو۔ چھا جوانا پوٚتُر مولا مجلس منٛز؟ کیٛاہ چھس پوٚتُر موج ونان خیمس منٛز؟ دوٚپنس، علی اکبر پوٚترو، مےٚ دپیو کر۔ آیا پوٚتُر مالیو، اے جوانو عزادارو، ارمان چھُنا پوٚتُر ماجن، ارمان چھُنا پوٚتُر ماجن، ارمان روٗدِم جگرو مےٚ۔ ارمان روٗدۍ، پوٚتُر ماجہِ روٗدۍ ارمان۔ امہِ لۄکچارٕ کۭژ قبر کڑہم جگرو مےٚ۔ کر۔ ہاے سپ کیٛاہ۔ جوانو، علی اکبرس ودن والیو، امہِ پتُک صدا بوٗزِوٕ؟ بوٗزِوٕ پوٚتُر ماجہِ کیٛاہ ووٚننس؟ بہٕ ونہٕ مصرٕ، بہٕ ونہٕ مصرٕ، مگر علی اکبر ناو دیٖزیو، ودنُک ہُیا دیٖزیو علی اکبر ناو، ودنٕچ باکھا دیٖزیو علی اکبر ناو۔ کیٛاہ ونان چھس پوٚتُر موج؟ کیٛاہ ونان چھس پوٚتُر موج؟ دوٚپنس، علی اکبر جگرو، مےٚ ما چٲنۍ برٛٲنٛتۍ گژھن پوٚترو۔ کیٛاہ ونان پوٚتُر موج؟ کیٛاہ مگر ودنُک ہُیا دیٖزیو۔ برٛٲنٛتۍ گژھنم جگرو دادی چانہِ۔ رٹ جنگل تہٕ کوہ۔ زٕ وَندو۔ نہ، بہٕ وَنہٕ۔ مگر جوانن توٚر نہٕ مصرٕ فِکرِ۔ سارنٕے جوانن توٚر نہٕ مصرٕ فکرِ۔ دادِ چانہِ رٹہٕ جنگل تہٕ کوہ، کتھ جایہِ لوسٮ۪م دۄہ، پوٚتُر دۄد پھِرانٕے، آہ علی اکبر جگرو دادِ چانہِ رٹہٕ جنگل تہٕ کوہ۔ کتھ پوٚتُر دۄہ۔ اللہ اکبر۔ تۄہہِ چھُو سارنٕے معلوٗم، میانہِ وننٕچ ما چھُ ضروٗرت۔ مےٚ دیٖزِ معٲفی، مےٚ دیٖزِ معٲفی، وقت چھُ کم۔ عزادارو، پوٚتُر موج ودان علی اکبرس۔ ارمان روٗدِم جگرو، علی اکبر وننُک لول یِیَم پوٚترو دادِ چانہِ۔ یا حسین! اکبر دِنو جزا۔ اکھ روایت بوٗزِو، اکھ کتھ بوٗزِو، پتہٕ یوٗت خۄش گژھِوٕ تیوٗت وٲتۍزیو علی اکبر ناو۔ روزِ عاشورہ، امام حسینن ووٚن، علی اکبر، ژےٚ ما روٗدُے کانٛہہ دِلُک ارمان؟ دوٚپنَس، بابا، مےٚ روٗد ارمان، اَکہِ لَٹہِ وٕچھہن بیمار فاطمہ، یۄس مدینہ۔